گے کامیاب، ہم ہوں گے کامیاب۔ سننے تو بے خبر ہے ادھر، تجھے پتا کچھ نہیں تو کیا۔ ہنسی سے بھرے ویڈیوز، ڈراماز، ڈانس، مستی، میوزک، انٹرٹینمنٹ اور کامیڈی سے بھرا کشمیر کا اپنا YouTube channel Rafi Abad Rounders. Subscribe now. السلام علیکم دوستو، أسۍ چھِ تۄہہِ خیر مقدم کران کشمیری آیڈلس منٛز، یَتھ منٛز زَن کینٛہہ کنٹیکٹ چھِ۔ تِمو منٛز چھِ اکھ فیضان احمد میٖر، یہِ کیٛاہ سا چھِ ٹنٛگمرگ روزان۔ یہِ کرِ پنٕنۍ آواز، میٖٹھی آواز کرِ پنٕنۍ پیش۔ فیضان احمد میٖر۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ گوٚبُر، ژٕ کتہِ پٮ۪ٹھ آوُکھ؟ بہٕ حظ آوُس ٹنٛگمرگہِ پٮ۪ٹھ حظ۔ اچھا گوٚبُر، ژےٚ کَپٲرۍ گٔیے گٮ۪ونُک شوق؟ بہٕ حظ اوسُس آسان باغن منٛز حظ فی دۄہ حظ، بہٕ حظ اوسُس گژھان ہر ساتہٕ باغس منٛز، بس پتہٕ حظ اوسُس بہٕ پھرٛسن حظ کھسان تیٖرن، بس بہٕ حظ اوسُس دِوان ٹنٛگ۔ لوٗکھ حظ ونان، یہِ چھُ ہاپُت، یہِ چھُ دِوان یِتھ کٔنۍ ٹنٛگ، یہِ چھُ پاگل گوٚمُت۔ تَوَے حظ مےٚ حظ اوس شوق واریاہ، بہٕ حظ اوسُس کھسان تیٖرِس، پتہٕ حظ اوسُس بہٕ گٮ۪وان۔ اچھا، گوٚو شوق چھُے ژےٚ؟ اہن حظ، مےٚ حظ چھِ واریاہ شوق۔ بس بہٕ حظ اوسُس ہر ساتہٕ اوسُس بہٕ گٮ۪وان، لوٗکھ ٲسۍ وَنان، یہِ چھُ پاگل گوٚمُت کیٛاہ تام، یہِ چھُ یِتھ کٔنۍ، یہِ ترٛٲیِن یَلَے، یہِ چھُ فرٛسٹریٹ، أمِس کِہیٖنۍ۔ بس پَتہٕ حظ بوٗز مےٚ ییٚمیُک ناو تہٕ بس بہٕ حظ آوُس شوقہٕ سان یور، بہٕ حظ کَرٕ پَنٕنۍ آواز حظ پیش حظ۔ اچھا گوٚبُر، کر سا ژٕ پَنٕنۍ آواز پیش۔ أسۍ وٕچھو چٲنۍ آواز کِژھ چھِ۔ کر سا ژٕ پَنٕنۍ آواز گوٚبُر پیش۔ بہٕ حظ کَرٕ پَنٕنۍ آواز حظ کَرٕ بہٕ پیش۔ مُمِیے دمے گوم ہاٹسے، کیٛاہ کر وادسے، کیٛاہ کر وادسے۔ مُمِیے دمے گوم ہاٹسے، کیٛاہ کر وادسے، کیٛاہ کر وادسے۔ مُمِیے دمے گوم ہاٹسے، کیٛاہ کر وادسے، کیٛاہ کر وادسے۔ آیوس مِرٕ آنگن ییلو، مِرٕ کورِ ہلٲنم کنہِ ییلو۔ بادشاہ مِرٕ آنگن ییلو، مِرٕ کورِ ہلٲنم کنہِ ییلو۔ بہٕ نہ لگہٕ ہے مِرٕ باپارسے، کیٛاہ کر وادسے، کیٛاہ کر وادسے۔ مُمِیے دمے گوم ہاٹسے، کیٛاہ کر وادسے، کیٛاہ کر وادسے۔ مُمِیے دمے گوم ہاٹسے، کیٛاہ کر وادسے، کیٛاہ کر وادسے۔ واہ واہ، واہ واہ، کیٛاہ آواز چھِ، زبردست آواز چھِ ژےٚ۔ ژےٚ چھِ واریاہ چانس سِلیکٹ گژھنَس۔ ژٕ کر کٲم اکھ، ژےٚ دِمے بہٕ سانگ اکھ، سُہ گٮ۪و ژٕ۔ سعد اشرف۔ بہٕ حظ گٮ۪و، تَمہِ موٗجوٗب حظ گٮ۪و بہٕ۔ سعد اشرف وادنے مالٲنی، او، واے سُہ دِلبر پوٗرٕ گوٚو دیوٲنی، آ، سعد اشرف وادنے مالٲنی، او، واے سُہ دِلبر پوٗرٕ گوٚو دیوٲنی، او، سعد اشرف وادنے مالٲنی، او، واے سُہ دِلبر پوٗرٕ گوٚو دیوٲنی۔ واہ واہ، کیٛاہ آواز، زبردست آواز۔ بہٕ ژایَس ڈار آنگنی، او، ڈار لڑکیا اوسُم بہٕ چھٲنی، آ، بہٕ ژایَس ڈار آنگنی، او، ڈار لڑکیا اوسُم بہٕ چھٲنی، او، ڈار لڑکا مےٚ نہ چھِنہٕ بےایمانٲنی، او، واے سُہ دِلبر پوٗرٕ گوٚو دیوٲنی، او، سعد اشرف وادنے مانٲنی۔ اوہ، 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 واہ، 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 کیٛاہ آواز چھِ ژےٚ گوٚبُر، زبردست آواز۔ اوترٕ پٮ۪ٹھ کَتہِ اوسُکھ ژٕ؟ ژٕ اوسُکھ نوٚنُے۔ زبردست آواز۔ أڑۍ ٲسۍ ییٚتہِ کیٛاہ تام یِم ہونی سِنٛگھ، مےٚ ٲس نہٕ یِوان سَمجھے یِوان۔ خبر کیٛاہ، بیٛاکھ اوس کیٛاہ تام سلمان خانٕنۍ آواز، بیٛاکھ خبر کیٛاہ، سَمجھے آو نہٕ مےٚ آواز۔ ژےٚ چھِ زبردست آواز گوٚبُر۔ ژٕ گوٚوُکھ سِلیکٹ۔ چون ناو تھاوٕ بہٕ لیکھِتھ ییٚتَس، فیضان احمد میٖر۔ وَن ژٕ مےٚ گوٚبُر، ژٕ کیٛاہ چھُکھ کران؟ بہٕ نہ حظ کران کِہیٖنۍ، بہٕ حظ تیٖرن آسان۔ گوٚبُر، تیٖرن چھُکھا آسان؟ کۭتیٛاہ تیٖر چھِو تۄہہِ؟ اَسہِ حظ آسان تیٖر 200 کھنٛڈ حظ چھِ اَسہِ۔ اہن حظ، 200 کھنٛڈ حظ۔ تِمَے حظ بہٕ نِوان اَپٲرۍ حظ رَچھنہِ وَچھنہِ۔ پَتہٕ حظ بہٕ تِمَن کِس پَن والان، یِمو پھرٛسو پٮ۪ٹھ وَسو پٮ۪ٹھ۔ بہٕ حظ اوسُس یِتھَے کٔنۍ ٹنٛگ دِوان۔ وۄنۍ حظ چھُکھ ژٕ وَنان، آز گوٚوُکھ سِلیکٹ۔ یہِ حظ چھُ شُکُر خۄدایَس کُن، بہٕ گوٚوُس آز سِلیکٹ۔ واریاہ اَصٕل، واریاہ اَصٕل۔ 200 تیٖر چھا؟ گَرِچ کٲم تہِ گژھِ کَرٕنۍ۔ مےٚ وَن تہٕ ژٕ، ژٕ کوٚت اوسُکھ وَنان ژٕ چھُکھ ہاپٕتۍ ٹنٛگ دِوان؟ ژےٚ چھِ زبردست آواز، چٲنۍ آواز کھٔژ مےٚ زبردست پسنٛد۔ اوترٕ پٮ۪ٹھ ٲسۍ یِوان یِم، یِم ٲسۍ یِوان یورٕ یِم ژھۄٹھٕے یور۔ کٲنٛسہِ ہٕنٛز آواز کھٔژ مےٚ پسنٛد، چٲنۍ آواز کھٔژ مےٚ زبردست پسنٛد۔ ژٕ کر گوٚبُر، ژٕ کر پرٛٮ۪کٹِس، خٲلی کر ژٕ پرٛٮ۪کٹِس۔ بہٕ دِمے ژےٚ سانٛگ اکھ، یِمَن سانٛگَن دۄن پٮ۪ٹھ کر ژٕ پرٛٮ۪کٹِس۔ زبردست آواز چھِ گوٚبُر۔ ژٕ گوٚوکھ سِلیکٹ، چون ناو تھوٚو مےٚ ییٚتَس لیکھِتھ۔ شُکریہ، شُکریہ سر، آز حظ گوٚوُس بہٕ سِلیکٹ۔ یہِ حظ چھِ میٛانہِ کِژھ واریاہ خوشی۔ آز حظ لَگہِ میٛانٮ۪ن گَرِکٮ۪ن تہِ پَتہ کہِ یہِ گوٚو آز سِلیکٹ، تِم حظ گژھن واریاہ خۄش۔ شُکریہ، شُکریہ۔ اور بہٕ دِمے ژےٚ انعام اکھ، لوٚت کر، صبر کر۔ گوٚو بڑٕ آواز چھِ، ژےٚ چھِ زبردست آواز، مےٚ کھٔژ چٲنۍ آواز پسنٛد۔ یو، ژٕ گوٚوکھ سِلیکٹ، وٕچھ، ژٕ کوٚت چھُکھ، ییٚتہِ گوٚوکھ سِلیکٹ، گوٚوکھ ژٕ ییٚتہِ کشمیٖر آیڈلس منٛز۔ وۄنۍ چھُے ژےٚ گژھُن جوٚم، تَتہِ چھِ پنٕنۍ آواز کرٕنۍ پیش۔ ژٕ کیٛازِ برٛسان؟ محنت کر، محنت، یِمَن سانٛگَن پٮ۪ٹھ کر محنت۔ وۄنۍ گژھ ژٕ گوٚبُر، ژٕ کر یِمَن سانٛگَن پٮ۪ٹھ محنت، ژٕ گژھ وۄنۍ۔ وۄنۍ کر ژٕ محنت۔ ییٚتہِ گوٚوکھ ژٕ سِلیکٹ۔ سیڈ سٹوری، زبردست، یہِ زبردست اوس یہِ گٮ۪وان۔ أمِس ٲس، أمۍ سٕنٛدۍ یار ٲسۍ، کیٛاہ ٲس، دوست، أمِس ٲسۍ یِم کَتھٕ کَران یِم لوٗکھ۔ زبردست آواز چھُ آسان أمِس۔ تھاوَن بہٕ گۄڈٕنِکِس نمبرَس پٮ۪ٹھ لیکھِتھ۔ بیٚیہِ چھِ ٲسمٕتۍ لوٗکھ کَران کَتھ، أمۍ سٕنٛز آواز چھِ ٲسمٕژ زبردست آواز۔ خۄدا میون گژھِ أمِس تَتہِ تہِ سِلیکٹ کَرُن، جوٚمہِ تہِ۔ ییٚتہِ گوٚو سِلیکٹ فِلحال۔ تَتہِ تہِ گژھِ خۄدا میون کَرُن۔ ہیلو دوستو، أسۍ تُلون بیٛاکھ کنٹیسٹ، أمِس چھُ ناو مسٹر اقبال۔ یہِ کیٛاہ سا چھُ بانڈی پورہ پٮ۪ٹھ۔ یہِ چھُ واریاہ دوٗرِ پٮ۪ٹھ آمُت۔ أمِس دِمو موقعہٕ اکھ، وٕچھو أمِس کِژھ آواز آسہِ، یہِ کَرِ پَنٕنۍ آواز پیش۔ مسٹر اقبال۔ السلام علیکم سر۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ ژٕ وَن مےٚ گوٚبُر، ژٕ کَپٲرۍ گٔے گٮ۪ونُک شوق؟ ژٕ چھُکھ واریاہ دوٗرِ پٮ۪ٹھ آمُت، ژےٚ گوٚو شوق؟ سر، مےٚ حظ اوس لۄکچار پٮ۪ٹھ واریاہ میوٗزِکُک شوق۔ بہٕ حظ ہیوٚو، مگر گَرِ حظ اوس تھوڑا فیملی پرابلم حظ۔ گَرِ حظ چھِنہٕ سپوٹ تیوٗت حظ آسان کینٛہہ، اس لیے حظ وۄنۍ حظ آوُس بہٕ یور حظ اَمے موٗجوٗب حظ۔ بہٕ حظ کَرٕ ہا پَنٕنۍ یہِ آواز حظ کَرٕ ہا بہٕ پیش تۄہہِ برٛونٛہہ کَنہِ حظ۔ آ، آ، گوٚبُر، ژٕ کر پَنٕنۍ آواز پیش۔ کیٛاہ وٕنہِ گوٚو اَکھ شخص ییٚتہِ سِلیکٹ، تٔمِس چھُ وۄنۍ گژھُن جوٚم۔ ژٕ کر اِنشاء اللہ رحمان تَتہِ تہِ کامیاب اِنشاء اللہ۔ ژٕ کر پَنٕنۍ آواز ییٚتہِ پیش، أسۍ وٕچھو ژےٚ کِژھ آواز چھے۔ سر، میں آپ کے سامنے ایک ریپ پیش کرنا چاہتا ہوں۔ سر، ژٕ بوٗز حظ آرام سان حظ، بہٕ حظ کرٕ تۄہہِ برٛونٛہہ کُن اکھ ریپ۔ آ، آ، گوٚبُر، کر ژٕ ریپ سانٛگ، اصل اصل گیٚو زِ۔ اوکے سر۔ ہاں، چیک، چیک، مائک چیک۔ سر، میں آ رہا تھا تیرے، آج میں گانا سننے، تو بے خبر ہے ادھر، تجھے پتا کچھ نہیں، تو کیا بیٹھا ہے اس کرسی پہ، تجھے اس لائق ہی بنا نہیں۔ میں کرنے والا ہوں یہاں پر سانگ، ریپ جو میں نے لکھا ابھی کرتا ہوں تجھے میں ٹانگ۔ ابھی سن تو میرا ریپ، ہو جائے گا فلاپ، کرے گا میرے لیے تو کلیپ۔ ہے یار میرے سن، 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 ہو گیا ہے دھن۔ تو سن میرا ریپ، کیٛاہ چھُے کاژُر مَس تھوٚومُت؟ بہٕ ترٛاوَے یِمَن ژےٚ کیٛاہ چھُکھ کُرسی پٮ۪ٹھ بِہِتھ؟ ژےٚ نہ پَیی چھی نہٕ بہٕ کیٛاہ چھُس کَران اَتَتھ۔ ژٕ کیٛاہ سِلیکشَن کَرَکھ؟ ژےٚ نہٕ پَیی ٲسٕے۔ بنٛد کر، بنٛد کر، بنٛد کر، ژےٚ چھِ گُرۍ آواز یہِ۔ کر بنٛد یہِ، کر بنٛد، مےٚ چھُنہٕ وَنُن، بنٛد کر، بنٛد کر۔ مےٚ پیوٚو کَنَن زَر۔ خۄدایا، کَنَن لوٚگ مےٚ خوٗن یُن شاید۔ توبہ، توبہ۔ یہِ کر بنٛد۔ اے سر، اے سر، بیٚیہِ اکھ چانس دِ حظ۔ نہ، نہ، ژےٚ چھِنہٕ چانس، ژٕ چھُکھ ہاپہٕ ٹنٛگہِ کران۔ مےٚ پیوٚو کَنَن زَر۔ ژٕ کیٛاہ گژھکھ، ییٚلہِ نہٕ ژٕ ییٚتہِ گژھکھ سِلیکٹ، تَتہِ کیٛاہ گژھکھ سِلیکٹ؟ سر، مہربٲنی کٔرِتھ دِ حظ اکھ چانس وۄنۍ بیٚیہِ۔ مہربٲنی کٔرِتھ سر، بہٕ حظ گٮ۪وٕ اَصٕل اکھ سانٛگ حظ۔ اَدٕ کیٛاہ، ٹھیٖک حظ چھُ، ٹھیٖک حظ چھُ۔ بہٕ دِتہٕ وۄنۍ اکھ موقعہٕ، مگر گیٚو زِ اَصٕل پٲٹھۍ وۄنۍ۔ ییٚلہِ بیٚیہِ گٮ۪وَکھ یِہوٚے، مےٚ پیٚیہِ کَنَن پَتہٕ زَر۔ سر، بہٕ حظ گٮ۪وٕ اکھ سانٛگ حظ اَصٕل حظ، زبردست آواز منٛز۔ کاژوٗر مسا چھی بٕتھِ زَزریامُت ڈایریکٹر واے۔ اَتھ کیٚمیُک سۄنہٕ میٛانہِ تور وَسُن چھی نہ لَگیا واے۔ شٲڑ چھَم نہ یارا، شٲڑ چھَم نہ، ژےٚ تہِ چھی نہ یارا، مےٚ تہِ چھی نہ، ژےٚ تہِ چھی نہ یارا، مےٚ تہِ چھی نہ، شٲڑ چھَم نہ یارا، شٲڑ چھَم نہ۔ ہے، یہِ کر بنٛد، یہِ کر بنٛد، ژٕ چھُکھ یہِ ہاپہٕ ٹٮ۪نٛگ ہِش دِوان۔ ژٕ نیر، ژٕ نیر، ژٕ نیر، ژٕ نیر۔ سیکورٹی، اسے باہر نکالو۔ سیکورٹی، اسے باہر پھینکو اسے۔ چلو یہاں سے۔ اوہ، مےٚ چھِنہٕ آوازٕے۔ اوہ، اوہ۔ کَنَن کوٚرُن مےٚ دود۔ سر، بہٕ حظ وَنمو تۄہہِ کَتھ اَکھ۔ وَن سا۔ بہٕ گوٚوُس حظ سِلیکٹ۔ ہے، ژٕ کیٛاہ سِلیکٹ گژھکھ؟ ژےٚ ہاپٕتۍ آواز چھِ نیران اورٕ۔ مےٚ آواز اوٚن حظ تۄہہِ پَسنٛد؟ مےٚ کَتہِ آیہِ آواز پَسنٛد؟ مےٚ کَنَن ژٔلِتھ کیٛاہ؟ کَنَن تہٕ آو خوٗن۔ وۄنۍ کَر حظ سَر کٲم، یہِ حظ نِمہٕ بہٕ پنٛنِس نِکِس خٲطرٕ، سُہ حظ ہے، گِنٛدِ۔ ژٕ کیٛاہ نِکِس خٲطرٕ نِکھ تھاے، تھاے۔ سُہ حظ گِنٛدِ، وٕنکیٚس چھِ چَک کَرُن۔ نہ، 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 کیٛاہ چھُ کَرُن؟ اَتھ کیٛاہ چھُ ژےٚ وۄنۍ کَرُن؟ قۭمتی حظ چھُ۔ سَر، بہٕ حظ ہے، یہِ چھُ، کیٛاہ، ژٕ کیٛاہ چھُ ایوارڈ؟ تٔمۍ حظ ووٚن اورٕ مےٚ حظ گِنٛدُن تہِ۔ ہے، تٔمِس حظ لٔگۍ یہِ گِنٛدنَس حظ۔ ہے، ژےٚ گِنٛدنَس لَگٮ۪س تَلہ، ہے، یہِ چھُ شُر چھُکھا، ہے، شُر خیال چھی۔ ہے، مےٚ حظ گَرِ نیُک حظ، تٔمۍ حظ اورٕ أنۍ زِ مےٚ کہِ یہِ حظ لَگہِ گِنٛدنَس۔ نیر، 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 نیر۔ ہے، کیٛاہ حظ چھُکھ کَران؟ ہے، 50 رۄپیَن حظ ٲسی نہٕ۔ خبر کَتہِ پٮ۪ٹھ آمُت؟ مےٚ حظ لٔگۍ 50 رۄپیہِ کیٛاہ؟ خبر کَتہِ پٮ۪ٹھ آمُت؟ اوہ، اوہ خۄدایا۔ بانڈی پورہ پٮ۪ٹھ آمُت پاگل جماعت، دِوان تھپھ یَتھ۔ یہِ چھُ تِمنٕے پٮ۪وان دیُن، یِمن یِم اَصٕل آواز آسہِ۔ أمِس ہے گُرِ آوازٕے چھِ حظ۔ خبر کَتہِ پٮ۪ٹھ آمُت۔ یہِ گوٚو نٮ۪بر کَڑُن ییٚمہِ منٛز، کشمیٖری آیڈلَس منٛز۔ وٕنہِ اوس اَکھ لٔڑکہٕ، زبردست آواز ٲس تٔمِس۔ ژےٚ کیٛازِ کوٚر مےٚ سِلیکٹ؟ تٔمِس ٲس آواز زبردست۔ چلو، وۄنۍ کیٛاہ کَرو أمِس؟ وۄنۍ تُلون أسۍ بیٛاکھ کنٹیسٹ۔ أمِس چھُ ناو شاہِد۔ بَڑٕ زبردست۔ ژٕ جوٚم، تَتہِ چھِ پَنٕنۍ آواز پیش کَرٕنۍ۔ ژٕ کیٛاہ چھُکھ باسان؟ زبردست آواز چھِ ژےٚ۔